میانہ خدایا وۄنۍ کر تس دور وۄنۍ کر تہٕ مہربٲنی تیُتھُے تاپھ تھاوُس یہِ جوٗت جُنڈیس اوس آسان انگلینڈ منٛزٕے یوت ٲسۍ أسۍ نژان نو مول ژےٚ کیٛاہ گوٚوُے بیکلا نو کرِ نا بیکلا میانہِ دٔے خٲر سۭتۍ کٕمن گوٚو اثر چانہِ چھنہٕ کتھے چانہِ دٔے خٲر سۭتۍ وسیو ترٛٹھ نو یِکُن کھوٚت قبلے ہُکُن نو یور کھوٚت نو یِہے یِوان چھیا گۄڈٕ چھُنہٕ مےٚ تران فِکری وۄنۍ گٔے 5 دۄہ مےٚ باسان اوترٕ ییٚلہِ سُہ ترٛاپہٕ ترٛٹھ دِژٕن دٲرِتھ کھوڑو داوٕدی صٲب بالس پٮ۪ٹھ منٛگ حظ سانہِ خٲطرٕ وۄنۍ چھُنہٕ مےٚ تران فِکری وۄنۍ کھالنس پگاہ بیٚیہِ تُہۍ کیٛاہ پتہٕ روٗدوٕ یِتُے کھٔسِو بالن پٮ۪ٹھ منٛگِہوس سُہ تہِ آسہِ خۄدا صٲب تہِ ونان وۄنۍ ترٛوومکھ روٗد نہ چھُکھ ہوٚتوار نہ چھُکھ یہِ چھُ کُس قوما یہِ کٲشُر قوما مےٚ چھُنہٕ تران فِکری یہِ گوٚو بدل قوم ژٕ چھُکھ نہ وٕچھان روٗد آو آز وۄنۍ 6 دۄہ روٗد کنٹِنیوٗ پیٚوان باڑ سہلابٕے آو نو وۄنۍ کر یِم چھِ پننی عمل یِم چھِ پننی عمالو چھُ مگر اتھ چھُنہ خۄدا صٲبن دوٚپُن مےٚ کُن جُکِو دۄیہِ خٲر دُعا کٔرِو دیو دوٚر کرِ اہن وۄنۍ تہِ چھُ پوٚزُے دوٚپ مے ہتا ہُہ تہِ ڈلہٕ دِژاے وۄنۍ نظر ڈلہٕ نا ڈلس کیٛاہ چھُ اَسہِ کرُن آز گوٚژھ نیرِ اورٕ اورے روٗدٕ ترٛٹھ چھُ آسان ہتا زٔمیٖن چھُنہ تتہِ پیٚیو کاسٹمبر دپان ڈلس نار ہتا کیٛاہ گوٚوُے ییٚلہِ تتھ زٔمیٖنس نی آب نیٖنس ییٚلہِ نہٕ نیس روزِ تٔتی کیٛاہ ییٚلہِ تتھ زٔمیٖنس نی آب تہِ نیٖنس ہتا پتہٕ کیٛاہ کھٮ۪کھ کیٛاہ ییٚتہِ چھُکھ سُہ نو سُہ کتہِ یِکھ پتہٕ مٔلۍ ییٚتہِ چھِ مٔلۍ نیران ییٚتہِ چھِ پٕلین گژھان 5 تتھ نیرٕ تتھ دِو نظرا وظرا تہٕ ادٕ گژھ گژھ ہُہ کتہِ چھُ ہاکھ بوے کتہِ چھُ سُہ چھُ یپارِ بِہِتھ گِنٛدان موبایل کیٛاہ أنِن شام بہٕ گژھو نو لجاو تہٕ لجاو نار یتھ اما یتھ کیٛاہ گوٚو یِتھُے سٲرسٕے چھُ کھسان فلایٹ موڈ کٔرِتھ تہِ نوٚو سر ٹوٹھ اما فونن کیٛاہ دٔلیٖل گٔے ہتا گُل میکنِکا لوگُتھ ژےٚ بیٚیہِ اَتہِ میکنِک مےٚ چھُنہٕ تران فِکری نیران کیٛاہ چھُ ژےٚ یِمو فونو منٛز ویڈیو اچھا ٹھیٖک بیٚیہِ کیٛاہ نہ ژٕ کیٛاہ چھُکھ کران تہٕ یِمن اوسُس نظر دِوان ٹاور کیٛاہ بہٕ گٔے غٲب مےٚ ٹاور گٔے یِمو بیٚہنو نیٹ ؤرک کیٛازِ دپان ییٚمہِ سٕنٛدۍ یِم ٹاور چھِنہ دپان تٔمِس چھُ دیُتمُت گرٕ آب دپان یوٚتانۍ تٔمۍ چھُ ووٚنمُت یوٚتانۍ نہٕ مےٚ کٲشِر یِن آب کڑنہِ توٚتانۍ کیٛاہ سا تراو نہٕ بہٕ نیٹ ویٹ یلہٕ کینٛہہ نہ تہٕ ٹوٹھے یِمے دپان داسا اورو گوٚو نیٹ ویٹے بیٚہنووُکھ سورُے ژےٚ ہوت بیٚہنو یہِ نہ ییٚتہِ کٔشیٖر ہِنٛدیو کھریو کٔرۍ پنٕنۍ فون 4 لٹہِ فلایٹ موڈ سِمہٕ تام کڑکھ نٮ۪بر سٕژنیو سۭتۍ یہِ چھُ اوسمُت تیٚلہِ بیٚہناونے کُس یِہے نیٹ ژےٚ دوٚپُتھ نہ یہِ بیٚہنووُکھ اتا مطلب یہِ کوٚرُکھ بنٛد کتھ تاونس لوٚگ ہتا مےٚ کیٛاہ خۄدا صٲبا مےٚ کٕم اولاد چھِ تِم دِتمٕتۍ مےٚ چھُ یِم کرن مےٚ باورٕ وۄنۍ کیٛاہ کٲم ٲس مےٚ نِش کیٛاہ باغس دِ نظر لگیا اورٕ چھُ سہلاب دپان ڈل نیُن ؤٹِتھ ٹھیٖک اس لیے دِژٕ باغس نظر بس بٲتل کھُلا مےٚ چھُ پتہ لگیا ژےٚ گٔے بٲتل کھُلا پتہ اما گوٚو کوٚت ٹوٹھ ژیر گوٚو اَمے دپیو کھہس پٮ۪ٹھ اما باتھ روٗم کتہِ اما ٹوٹھا ٹوٹھو ٹوٹھا او ٹوٹھا ٹوٹھو او ٹوٹھا ٹوٹھا گوٚو کوٚت ٹوٹھا نو ٹوٹھا ڈُبیوکھ ما ییٚتہِ بہٕ چھُس ڈُبان چانہِ چھنہٕ کتھے ٹوٹھا گوٚو کوٚت بہٕ ڈُبیوکھ چانہِ بدلہٕ وۄنۍ ٹوٹھا بہٕ پھسیو ٹوٹھا سیٚکہِ طرف گوٚکھ نا ٹوٹھ ٹوٹھا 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 او ٹوٹھا کرٛٮ۪کھ کیٛاہ باسہِ کورٕ ٹوٹھا ٹوٹھو ٹوٹھا کیٛاہ دٔلیٖل ٹوٹھا اور کیٛاہ چھُکھ کران ہتا پانہٕ آو سارنٕے زنٕے آسہِ چکرس بس وار وار بس وار وار کھس وار وار کھس وار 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 ننے ژٔر فِکری بہٕ ژاس یورٕ لیٹریٖن منٛز کموڈس بنیو راکیٹ تہٕ بہٕ کھوٚتُس سلیب کِنۍ مےٚ بہٕ گوٚوُس پانہٕ پریشان مےٚ دوٚپ باتھ روٗمے نٮ۪بر کوٚرُس گوٚو کوٚت باتھ روٗم گوٚو سہل ٹوٹھ کوٚر گوٚد گوٚو أسۍ کوٚتُے وٲتۍ مگر ژےٚ چھُے گُرُن گوٚمُت گژھِ نا یہِ حظ چھُ تیلہٕ ون سنٛدِ منٛز چھُکھ وٕنکیٚن تیلہٕ ون تۭر لٔجیو چپنیو تو چپنہِ پان بچووٕے بیکلا کیٛاہ چھُکھ ونان ژٕ وٕشنیر کٔرکھا بہٕ دِمو یپٲری زٔمیٖنس نظر نو نار زٔمیٖنس پان بچووٕے بال بال ژٕ چھُکھ وُنہِ تہِ زٔمیٖنس بدل نہ زٔمیٖن موٗجوٗبٕے بچو نا پان بال بال وۄنۍ ییٚلہِ نہٕ ژٕے روزہکھ أتھی مےٚ مۄکلٲے سرٛنٛب بہٕ چھلے یہِ نہٕ وۄنۍ بیٚیہِ نی آب بیکلا پکھ آرام سان بہٕ گٔیاوُس پھرٛکھ ہوٚتھ یتھ ژھٕن بلاے اگرے ژٕ آبہٕ نیُکھ یزار کیٛازِ نیوٗ تو گوٚبرا بہٕ اوسُس نا پِشاب کران بہٕ اوسُس نا کموڈس پٮ۪ٹھ یزار کٔرِتھ یزار ژوٚل نیٖرِتھ مےٚ چھنہٕ تران فِکری زن آیہِ ہوا لہر اکھ چیٖز ونے نا اگر گامٕچ زٔمیٖن نی نا اورٕ گام میٲنۍ ناو نی نہٕ کیٛازِ مےٚ چھِ خوٗنٕچ رۄپے کمٲمٕژو ادٕ گٔنڈمٕژ سۄ زٔمیٖن وۄنۍ چھِ مےٚ اکھ چیٖز أترٕے کٔرمٕژ دانٲیی ییٚمٮ۪ن نہٕ کینٛہہ ییٚمٮ۪ن پٔتمٮ۪ن چھِ مےٚ تتھ تھٲیمٕتۍ چِل دِتھ یورٕ نٔنۍ اَسہِ دوٗری پٔتِمن چھُ یہِ برٛونٛٹھِم انٛد آسہِ نہٕ سانِس نہٕ آسن ٲنٹ نِمٕژ ٲنٹ نِمٕژ ٲنٹ کیٛاہ اسہِ آسِکھ نہ باسان سورُے کینٛہہ نیُمُت اہن با
تو اسا سٲنۍ بچامُت ٹوٹھ چھُنا چھُ سٲنۍ بچامٕژ یہِ کیٛاہ کۭژ زٔمیٖنہ یورٕ ادا وچھو تراش نِمٕژ ادا کتیو کیٛاہ حظ کتہِ چھِ سٲنۍ بچٲمٕژ کیٛاہ یُکُن چھَنا سٲنۍ ادا بچٲمٕژ یم یُکُن سٲنۍ یم دِژاے نا چل مےٚ اینڈ پاس کیٛاہ با لٔگۍ یہِ چھِ بیر ژٕ ٲسٕکھ دپان میٛانہِ رۄپیہِ چھَنہٕ کانٛہہ حرامٕچ رۄپَے منٛز میٛٲنِس نی نہٕ کینٛہہ یَتھ کیٛاہ گوٚو یہِ ژوٚپ ادا تمہِ دۄہ چھِ ٲسمٕژ شاید مےٚ باسان حرام چی اتا نو یتھے گوٚبریو یتھ منٛز یہِ مکان مےٚ باسان لیٹرِن پویِنٹ یی گژھکھ میٛانہِ پٮ۪ٹھ روڈٕ وۄنۍ اکھ کتھ ونے اگرے وٕنۍ آسِکھ نہٕ یُکُن یِوان تاپس منٛز چکرا وکرا دِنۍ یی ژھنہِ منٛز ہیٚکٮ۪کھ شۄنٛگِتھ تو یتھو بنیو سُہ گوا والے بیچ پہ پیو کاج نفر نو منٛگہٕ منٛگہٕ خۄدایس نو نیٖر وۄنۍ یہِ رستہٕ ییٚتہِ کیٛاہ روٗد مطلب یتھے نی وار وار بہٕ چھُس دپان رۄپے رۄپے ٲسٕم جمع کٔرمٕژ ہوٚت تاس چھِ میٲنۍ پٲٹھۍ بہٕ اوسُس دپان پرن نو بیر ژوٗر تہٕ بیٚہہ یہو چھُ لُکن ہُنٛد خوٗن یہِ چھُ أڑرس بیر اُکُن اُکُن پکنٲومٕژ ژےٚ تہٕ کھٮ۪مٕژ ژٕ ما چھُکھ بیکٕل مےٚ آسہِ نا پگاہ ہوتٮ۪ن آسن یِم چل ژٕ ما چھُکھ بیکٕل وارِ دِمو نظر تتھ کیٛاہ آسہِ گوٚمُت توپا کتہِ چھُ ٹوٹھ نو یورٕ نَے فرٛستٕے کانٛہہ نظرِ گژھان نہ گوٚبریا اینڈُک فرٛیش یُس چھُ سُہ چھُ یہِ کیٛاہ یہوے اکھو مٔنٛزۍ او کیٛاہ چھُ بیٛاکھ ہُہ کۄلہِ منٛز منٛزس اوا اتھ چھِ بنیمٕژ ٹایٹینِک ناو دوٚپ ژےٚ دوٚپُتھ گرِ دوٚپُت نرسری فرٛستہٕ نرسری ہتو ییٚتے 40-50 فرٛیس ٲسۍ مےٚ باسان 10-13 آسن وٲتمٕتۍ اچھول بینٛڈ سازس پٮ۪ٹھ نۄقصان گوٚو واریاہ اگر نۄقصان وۄنۍ آیہِ نہٕ لیکھنہِ مےٚ باسان اتہِ لیوٗکھُکھ اسی ہوت مےٚ باسان نۄقصان گوٚو اسی ہوت نو بیٚیہِ کٔمِس شیر گوٚو باقٕے نہ مےٚ وٕچھٕے کٲنٛسہِ نِمُت کینٛہہ ہُم چھِ زان انٹرویو والیو أمۍ یور موٗدۍ کیٛاہ با گوٚو ناو نیرِ دِیِو انٹرویو نۄقصان لیکھنا پانس آسہِ نۄقصان کوٗت چھُ نیرِ دِیِو انٹرویو نیر जुड़ चुके हैं हमारे साथ हमारे संवाददाता एफ एस जड़ साहब पहले तो बताइए एफ एस जड़ क्यों नाम है FS जड़ मेरे नाम इसलिए है इसके मतलब है फारूक सैलाब जद ले गया सारे कुछ ले मैं खुद लेटरिन ले गया लड़का करेगा कटाई साइडन ये डोंट नहीं बचेगा क्या कैसेगा अब क्या चाहते हो आप क्या चाहते हो ये नुकसान बरेगा गवर्नमेंट से क्या चाहते हैं गवर्नमेंट के बरेगा नुकसान हम के हो गया बहुत वो देखे फ्रेश उधर हमारे इतना ही जायदाद था बिल्कुल सारे ले गया पानी इसलिए हम चाहते हैं ये हमें नुकसान दे बिल्कुल कितना नुकसान हुआ आपका ऐसा को वारिया नुकसान हमके बहुत नुकसान हो गए अब आप क्या चाहते हो गवर्नमेंट से हम चाहते हैं नुकसान गवर्नमेंट दे मुआवजा थोड़े ये जमीन वमीन ये हो गए गरीब के उसके तावन पे गए ये गवर्नमेंट के मुआवजे दे दो क्या कहते हैं इस बारे में गड़ा कोशी ताप मांगते हैं गड़ा उबर मांगते हैं क्या ये हम है ना हम किसी तरफ नहीं है इधर भी थोड़े हैं इधर भी थोड़े हैं अगर दोनों ताप करते हैं तो रूद मांगते हैं अगर दोनों रूद पेते हैं तो फिर मांगते हैं ताप ये जो पानी है ना थे थू ना पानी थे पानी है पानी जो पहले थे ना इससे ज्यादा थे हम कल खाए ना कल इधर किए इसके बना गए ड्रेन पहले पानी इतने थे इसमें इससे ज्यादा थे अब जब उतरते हैं ना पानी वो ले जाते हैं ना वो जमीन जो हमने गंडे हैं जो हमने हराम पट्टी चाने हैं अंदर को फिर हम रोते हैं इसलिए मुझे तो लगते हैं कि यही पानी ठीक है साग भी गचेगा न फिर दाव क्या गुजारिश है लोगों से यही गुजारिश है कि ये बेचारे को छोड़ो पानी वानी जाने दो अच्छे से ये गंडो जमीन मत खाओ बाकी जिस गरीब की बेचारे के हो गए हैं नुकसान उसके तो मैं चाहता हूँ गवर्नमेंट उसको मुआवजा शुक्रिया हमारे साथ जुड़ने के लिए शुक्रिया।